السلام علیکم ورحمت اللہ وبرکاتہ سامان ویڈیو بنانک مدہ مقصد چھو یہ رات پیٹھ وہ سوشل میڈیا اس پیٹھ اکھ ویڈیو کلپ واریاہ زیادہ وائرل یتھ مز اکھ مولانا پننہ کم عقلی ہند ثبوت چھ دیوان پتہ تمن دون شخصیاتن متعلق فضول بکواس کران مولانا چھ پننس ویڈیوس اندر یہ وننچ کوشش کران اس ہسا محمد گامی چھ أمس چھنہ بسم اللہ تہ پائے ٲسمٕژ کینٛہہ مولانا ساس پنٛنہِ جایہِ یہِ خیال کہِ محمد گٲمی صٲب چھُ خٲلی اکھ صوٗفی شٲعر باقٕے چھنہٕ أمِس دیٖن اسلامٕچ پاے کینٛہہ مگر مولانا تُہنٛدِ جانکٲری مُتعلِق ونہٕ بہٕ تۄہہِ یہِ کتھ کہِ محمد گٲمی چھِ اکھ نعت خان تہِ تِمن چھِ ماشاء اللہ واریاہ زیادٕ پاے ٲسمٕژ تِمو چھُ پنٛنِس کلامس منٛز أکِس جایہِ لیوٗکھمُت مہربا گٔژھۍ تو بمن یا محمد بہٕ ونہٕ ہو سر تۄہہِ پادن یا محمد مولانا یہِ آسوٕ تۄہہِ پانس تہِ بخوٗبی پاے یُس اکھ نعت خان چھُ آسان أمِس کۭژاہ نظر چھِ آسان یا أمۍ کوٗتاہ چھُ آسان پوٚرمُت سیرتِ محمد صلی اللہ علیہ وسلم نعت خان چھُنہٕ اکھ لۄکٕٹ ہستی آسان کینٛہہ سٮ۪ٹھاہ افسوٗسٕچ کتھ مولانا سٮ۪ٹھاہ افسوٗسٕچ کتھ تُہنٛدِ خٲطرٕ پننہِ کم عقلی سۭتۍ دِتو تۄہہِ یہِ ثٲبِت کٔرِتھ کہِ تُہُنٛد علم چھُ واریاہ ناقص اللہ تعالیٰ کٔرِنو ہدایت مولانا تمہِ پتہٕ چھُو تۄہہِ ونان لل عارفاہس متعلق أسۍ سٲری کٲشِرۍ چھِ تٔمِس مایہِ سان محبتہٕ سان لل موج ونان تٔمِس متعلق تہِ چھُو اکھ تۄہہِ فضوٗل بکواس کران فضوٗل کلام کران حتا کہِ یِم الفاظ تۄہہِ استعمال چھُو کران پنٕنِس بیانس انٛدر بہٕ ہٮ۪کہٕ نہٕ تِم الفاظ بیان کٔرِتھ کینٛہہ تُہۍ چھُو ونان لل عارفہ ہسا ٲس ذہنی بٮ۪مار اللہ تعالیٰ کٔرِنو ہدایت اگر أسۍ رشنامن نظر دِمو نورنامن نظر دِمو تتھ منٛز چھُ واضح طور یہِ دٔلیٖل کہِ لل عارفہ چھِ حضرت شیخ نوٗر الدیٖن ولی رحمتہ اللہ علیہ ہس دۄدٕ موج ٲسمٕژ تیٚلہِ چھُ اسہِ واریاہ پتھ گژھُن تیٚلہِ چھُ اسہِ واریاہ زیادٕ پتھ گژھُن اگر اتھ متعلق أسۍ کتھ کرو تیٚلہِ چھُ اسہِ واریاہ زیادٕ پتھ گژھُن اگر نہٕ بیدبی گژھِ کینٛہہ بہٕ چھُس تمام وٕچھن والٮ۪ن یہِ مودبانہ گُزٲرِش کران اگر مےٚ کانٛہہ گُستٲخی گژھِ مےٚ کٔرۍزیو معاف مولانا صٲب بہٕ چھُسو تۄہہِ یہِ یژھان ونُن ییٚمہِ ساتہٕ تہِ اکھ شُر تھن چھُ پیٚوان پتہٕ چھِ أمِس پنٕنۍ موج خۄشہِ منٛز رٔٹِتھ دۄد دِنٕچ کوٗشِش کران تہٕ یہِ بچہٕ چھُ دۄد رٹان أمِس بچس چھُ آسان أمِس ماجہِ ہٕنٛز واریاہ زیادٕ شفقت أمِس ماجہِ تہِ چھِ آسان أمِس بچہٕ سٕنٛز واریاہ زیادٕ شفقت تُہنٛدِ وننہٕ مُطابق لل عارفہ چھِ ذہنی بٮ۪مار ٲسمٕژ تیٚلہِ کِتھ پٲٹھۍ دیُت بابا سالار الدیٖنن یا صدر ماجہِ أکِس ذہنی توازُن ییٚمِس گوٚمُت اوس تٔمِس خواتیٖن پنُن بچہٕ تیٚلہِ چھا تُہنٛدِ مُطابق بابا سالار الدیٖن یا صدر موج تہِ تیٚلہِ چھُنہٕ تِمن تہِ ذہنی توازُن ٹھیٖک اوسمُت کینٛہہ یہِ چھا پاسِبٕل یہِ چھا مُمکِن یہِ کتھ أکِس پاگل زنانہِ أکِس پاگل خواتیٖن دِمو بچہٕ پتہٕ دی سا تٔمِس دۄد سٮ۪ٹھاہ افسوٗسٕچ کتھ تُہنٛدِ خٲطرٕ تٔمۍ برونٛٹھ گٔژھِتھ پتہٕ شیخ نوٗر الدیٖن ولی رحمتہ اللہ علیہ پنٕنِس کلامس انٛدر ونان پٲرۍ پٲرۍ لگہٕ ہا تس پدمان پورچے لَلے امرِت یِم چھِ اوس گلہِ گلے تیٚلہِ چھا تُہنٛدِ مُطابق نعوذ باللہ من ذالک اللہ تعالیٰ بچٲیِن یِم کلام استعمال کرنہٕ نِش تیٚلہِ چھِ حضرت شیخ نوٗر الدیٖن ولی رحمتہ اللہ علیہ تہِ ذہنی بٮ۪مار ٲسمٕتۍ تِمو کِتھ پٲٹھۍ کوٚر کوٹ لل عارفہ سُنٛد ناو پنٛنِس کلامس منٛز تِمو کِتھ پٲٹھۍ ووٚن یِمن مُتعلِق کیازِ تھٲو تِمو راے پنٕنۍ اچھا تیٚلہِ چھا تِم مولانا تہِ نعوذ باللہ من ذالک ڈلیمٕتۍ یِم شیخ نوٗر الدیٖن ولی رحمتہ اللہ سٕنٛدۍ کلام پنٕنٮ۪ن بیانن منٛز پران چھِ تیٚلہِ چھُ تُہنٛدِ حِساب تمام تِم مولوی تمام تِم شخص ڈلیمٕتۍ
تمام تم عام انسان ڈلے مت یمو شیخ قیمنہ سند شرک پڑھان شیخ نور الدین ولی رحمۃ اللہ علیہ سن کلام پڑھان کیاز کہ شیخ نور الدین ولی جن تہ لال عارفہ سن ذکر کورمت پنس کلامس اندر سٹھا افسوس کت مولانا یم سات تہ پنہ گر نبر نیران چھو پتہ کن علاقس اندر اجتماع کرنے خاطر گھن اللہ تعالیٰ ہن پنہ وتہ مز کم لکھ چن مت پہ تہ دور کن علاقس گھن اجتماع خاطر تہ پیڑس پہ کھست جلد بازی اندر پنہ کم عقلی ہند ثبوت دون فضول بکواس کر یہ ون آس تی ون یمک نو تہ علم آسان سی کت چھو تہ پنہ زبان ست لکن اندر ترا تہ کنچ بامبر آسان باخود اگر تہ کنچ بامبر آسان اللہ پاک کی قسم کنچ بامبر آسان بامبر اکی وی چیز آسان اس کر کرو یہ نس جلدی اس کر گسو کنس گھر ول سند بتہ کھین تہ آسان کرمز یمو گھر والو ماشاء اللہ یمو گھر والو تہ آسان دعوت کرمز تہ تمہیں بتہ کھینچ آسان فکر ات حضرت شیخ نور الدین ولی رحمۃ اللہ علیہ ووت پنس کلامس اندر تصبی وچ مے گنسا ہشے مرید دیشت کران دم تصبی وچ مے گنسا ہشے مرید دیشت کران دم ست نیام سے کھیت ہشما ہشے اکس مت ماز بیس کرم یہ کھیت شونگک موشا ہشے پیرے توی تو رسن کم مولانا ون تہ پانے تہ کت جائے چھو کھڑا تہ کمن دون شخصیاتن متعلق فضول بکواس کوروا اللہ تعالیٰ کرنو ہدایت اللہ تعالیٰ کرنو ہدایت وچھو ون ون اللہ تعالیٰ کرنو ہدایت یہ بدزنی مت پھہلے تو یہ سن وادی کشیر رشور یہ خالی صوفی بزرگ یوت ٲسمٕتۍ کیٚنٛہہ یم صوفی بزرگ چھِنہٕ آسان خالی صوفی بزرگ یوت کیٚنٛہہ یم چھِنہٕ وحی تبٲہی تہنٛدِ مطابق ونان کیٚنٛہہ یمن چھُ اکھ اسلامُک اکھ رُت فہم آسان یمن چھُ اللہ تعالیٰ ہن اکھ اسلامُک اکھ رُت فہم آسان عطا کوٚرمُت سٮ۪ٹھاہ افسوس تُہنٛدِ خٲطرٕ مولانا سٮ۪ٹھاہ افسوس ییٚلہِ تہِ بہٕ تُہٕنٛز یہِ ویٖڈیو کِلِپ وٕچھان چھُس واریاہ زیادٕ افسوس چھُ مےٚ پنٛنہِ جایہِ گژھان بہٕ چھُس دَپان تۄہہِ ہی مولانَن کٕم چھِ یِوان بوزنہِ کٕم سامایِن چھِ تِم آسان کٕم چھِ آسان تِم مسجِد پاکَس منٛز جمع گٔمٕتۍ یِم تۄہہِ بوزنہِ چھُ یِوان کَرٮ۪کشَن کٔرِو پنٛنِس پانَس کٔرِو کَرٮ۪کشَن پَنُن پان کٔرِو سُدھارنٕچ کوٗشِش اللہ تعالیٰ ہَس مٔنٛگِو ہدایت باقی وسلام السلام علیکم ورحمۃ اللہ وبرکاتہ